اور ابن ماجہ اس اندر جو حدیث اور یہ حدیث شو ہے نا یت اج اصطلاح میں ہے دماغ لائف چینجنگ حدیث ہے نا اتھے پر گسی لائف چینجنگ حدیث اس ایک مومنس کا یلی اس حدیث پڑھو یہ حدیث گس سن نظریات بدلاو یہ گس سن افکار بدلاو یم سارنی چیزن مز گسی چینج سن نظریات سن افکار یم ساری چیز گسن انسانس چینج حدیث شو عثمان بن عفان رضی اللہ تعالی عنہ بیان کران سمعت رسول اللہ صلی اللہ علیہ وسلم یقول میں سب بوز نبی اکرم صلی اللہ علیہ وسلم فرمو من کانت الدنیا حمہ سو انسان یم سن اصل ہم تو غم سو انسان یم سن اصل فکر سو انسان یم سن اصل پریشانی آس دنیا صرف دنیا صبحن تہ دنیا شامس تہ دنیا دماغس مز دنیا سوچان ہت کیا کرو یت کیا کرو بزنسس کس چیز پر دکانس کس چیز پر مکانس کس چیز پر شرین ہن فکر تہندی فیوچرچ فکر مگر اصل فکر امس کیا اصل فکر دنیا من کانت دنیا ہمہ فرق اللہ علیہ امرہ اللہ تعالیٰ کرے ام سندین معاملاتن چھل چھانگر دیواز نظر مول چھ پریشان اللہ دس کیا مول مول چھ پریشان کور کود گئی اللہ تعالیٰ کرن رحم واللہ ثم واللہ انسان چھ ونان بعض اوقات پز پاٹھ قبر کن پکان پتہ چھ ونان ربا کاش ام سن جائے آسا اوتر جمعہ دہ شام چھ مے اکھ نفر کران فون سہ چھ میڈسنس سۭتۍ کران واللہ دوپن مے حظ آئی سہ پیٹھ حظ مے 17 مس کال آمژ مگر بہ چھس نہ ہیکان فونے تلتھ دوپس کیا دلیل دوپن مے چھ اکھ لیڈی دوا منگان سہ چھ پریگننٹ روزمت اور سہ چھ دپان مے ہسا چھ وزی حمل کرن دوپس بچہ دوپن بچہ چھ یہے وُہ زٕتووُہ دۄہ تانۍ دوپس یمن کیا دلیل دوپن یہ حظ چھ ولد الزنا یہ کور انہرش کور اور سہ کیا روز کتیا مل تم یہ ونان میانہ کور ہندس دپٹس پہ نماز گئی مے لکتی جگر امس یہ مے ڈاکٹر بناون یہ مے وکیل بناون یہ مے جج بناون یہ مے پی ایچ ڈی سکالر بناون تمو یم کار تھمت پہ نبر کن مول موج پریشان پتمہ لٹہ ونو مے شاید اس پتمہ لٹہ اکھ ونو دوپن اس بہت اکہ جائے بن ڈاؤن ٹاؤنس مز اکس عالم دینس اس خطبہ جمعہ تہ دون دوپن اس خطبہ سپدیو اکھ مول آو ودان دوپن سہ زنان ہند پہ ودان تمس ووک گئی کیا دلیل دوپنس نیچو بنوم انجینئر تہ بیسک دینی تعلیم تہ دس دوپنس خبر کت پہ تمس ثامت ڈرگس ہیروئن سر بہ چھس پریشان سہ حظ تروو مے وۄنۍ ریبلٹیشن سینٹرس مز تمو ووٚن دعا کٔرِو گۄڈنیُک ہفتہٕ گژھِ أمِس پٔتِم لٹہِ اوس مےٚ اکھ شخص ونان دوٚپُن ہے أسۍ حظ چھِ ونان اگر سون نیچو آز سِگریٹ چیٚیہِ سُہ چھُ بادشاہ سُہ چھُ نیک انسان مگر ڈرگسس کُن گوٚژھ نہٕ گژھُن پایی ییٚتہِ پٔتمہِ لَٹہِ گوٚو ییٚتہِ نیٚچوٗ ووٚتھ ڈنٛڈٕ ہیٚتھ مٲلِس دوٚپمَس کَلَس نَے دَب ختم ژھٕنِتھ کٔرِتھ مول موج چھُ پَرے وجہ کیٛازِ تِمو اوس صرف دٮ۪ماغَس منٛز کیٛاہ تھوٚمُت بٔرِتھ دُنیا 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 صرف دُنیا اَتہِ چھَنہٕ جایہِ رۄبَس خٲطرٕ اَتہِ چھَنہٕ جایہِ محمد عربی علیہ صلاتُ وَسلام سٕنٛدٮ۪ن سُنتَن خٲطرٕ اَتہِ چھَنہٕ جایہِ شریعتَس خٲطرٕ ییٚلہِ تٔمِس وَنان قۄرانا حدیٖثا محمد عربی علیہ صلاتُ وَسلام سُنٛد سُنتا چھُ وَنان تہٕ حظ کَتہِ حظ چَلہِ آز یہِ چھُ نبی سٕنٛدِس طٔریٖقَس دَکہٕ دِوان دُنیا خٲطرٕ پَتہٕ وَنان کَتہِ حظ چَلہِ آز محمد عربی علیہ صلاتُ وَسلامو فرمو من کانت دُنیا ہمہ فرق اللہ علیہ امرہ رۄب کَرِ تٔمۍ سٕنٛدٮ۪ن معاملاتَن چھَل چھَنٛگ اور ییٚمۍ سٕنٛدٮ۪ن معاملاتَن چھَل چھَنٛگر رۄب کَرِ تٔمِس کَتہِ یِن معاملات بَرابر یہِ چھُنہٕ سوال کاربارُک حِساب وٕچھِو تُہۍ نا کاربٲرۍ یِم پرٲنۍ پرٲنۍ کاربٲرۍ ٲسۍ نا تِم تہِ چھِ وَنان دَپان زٔمیٖنَس پٮ۪ٹھ کانٛہہ
کانٛہہ تہِ معاملہٕ صحتُک صحتہٕ رٔنٛگۍ کاربار رٔنٛگۍ اولادو رٔنٛگۍ مٲلِس ماجہِ رٔنٛگۍ کُنہِ تہِ معاملہٕ رٔنٛگۍ وٕچھِو تُہۍ آز چھا کانٛہہ اِنسان پُرامُن پُرامُن آسہِ سُے ییٚمِس اَمہِ پَتُک معاملہٕ آسہِ تٔمِس متہٕ ٲسۍ تَن شامَس بَتہٕ میوٚنٛڈ تہِ برابر کِہیٖنۍ سُہ چھُ پُرامُن فرق اللہ علیہ امرہ اللہ تعالیٰ کرِ تٔمۍ سٕنٛدٮ۪ن معاملاتن چھل چھانگر وجہ علی فقرہ بین عینی اور أمِس آسہِ فقیٖری أچھن برونٛٹھ کَنہِ أمِس آسہِ یہِ آسہِ صرف دُنیا دُنیا کران مگر اَمہِ پتہٕ تہِ آسہِ أمِس فقیٖری أچھن برونٛہہ یہِ آسہِ ہمیشہٕ وَنان اچھا اگر یہِ کوٚر پتہٕ کیاہ بنہِ پتہٕ اگر فقیٖری آیہِ اگر یہِ کوٚر پتہٕ کیاہ بنہِ پتہٕ اگر نۄقصان گوٚو یہِ چھُ آسان ہر کُنہِ معاملس منٛز چھُ آسان بہٕ تہِ سونٛچان کیاہ أمِس چھُ آسان بٕتھِ کَنۍ فقیٖری اگر ہُہ گوٚو اگر یہِ گوٚو رۄبَن چھُ آسان أمِس بٕتھِ کَنی تھوٚمُت کیٛاہ یہِ چھُ فقیٖری آسان اَصٕل بَنومُت کیٛازِ ییٚمِس رۄب کَرِ معاملاتَن چھَل چھانٛگر اور ییٚمِس رۄب بَنایہِ چشمہٕ فقیٖر أمۍ سُنٛد یہِ ہیٚکہِ نہٕ غنی بٔنِتھ مگر سۭتۍ فرمو رسول اللہ صلی اللہ علیہ وسلم وَلَمْ يَأْتِهِ مِنَ الدُّنْيَا إِلَّا مَا كُتِبَ لَهُ مگر أمِس رَٹہِ نہٕ دُنیا مگر رَٹہِ نہٕ یہِ تیُتُے ییٖژاہ أمِس تقدیٖرَس لیٚکھِتھ آسہِ أمِس نِش ہیٚکہِ نہٕ دُنیا اَمہِ وَرٲے زیادٕ یِتھ یہِ چھُ اِبنِ قیم رحمہ اللہ صاحب بیان کران دَپان یُس دُنیا تہٕ رِزِق چھُ یۄس موت تہٕ رِزِق چھُ یِم چھِ دۄنوَے اِکوٹے پَکان برونٛٹھ برونٛٹھ چھُس رِزِق پَتہٕ پَتہٕ چھُ موت یوٚتَتھ تانۍ نہٕ یہِ پَنُن تقدیٖرُک بَتہٕ پھوٚل کھیٚیہِ توٚتَتھ تانۍ ہیٚکہِ نہٕ أمِس لاسٹُک بَتہٕ پھوٚل کھیٚیہِ توٚتانۍ یی نہٕ موت تہِ اور اَمہِ پَتہٕ فرموکھ نبی اکرم صلی اللہ علیہ وسلم فرموکھ وَمَن کانَ تِلْ آخِرَتُ نِیَّتَہُ ییٚمِس وۄنۍ اَصٕل نِیت آسہِ اَصٕل فِکِر آسہِ سُہ آسہِ آخرَت أمِس آسہِ آخرَتٕچ فِکِر آسان أمِس آسہِ دِل گژھان تنٛگ مسجِد ہِنٛدۍ کُنہِ معاملہٕ سۭتۍ تَتہِ چھُنہٕ فَلٲنۍ چیٖز أمِس آسہِ دِل گژھان تنٛگ درسگاہ کہِ معاملہٕ سۭتۍ أمِس آسہِ دِل گژھان پَنٕنیو شاگِردَس کہِ معاملہٕ سۭتۍ تنٛگ أمِس آسہِ دِل تنٛگ گژھان شِرک وٕچھِتھ بِدعت وٕچھِتھ خُرافات وٕچھِتھ بے شرمی تہٕ بے حیٲیی وٕچھِتھ یہِ آسہِ آسان سونٛچان نہ یہِ تہِ کَرہو فَلٲنۍ چیٖز تہِ کَرہو أمِس آسہِ صرف عبادتَس اَندَر مَزٕ لَگان أمِس اَصٕل مقصد ہَم تہٕ غم کیٛاہ آسہِ سُہ آسہِ نیٖت سُہ آسہِ آخرَت اَسہِ وَنان میٲنۍ بہٕ میون اولاد میون گَرٕ میون مال یہِ گوٚو صرف دیٖنَس لَگُن فرموکھ ییٚمۍ سُنٛد اَصٕل نیت آسہِ آخرَت جمع اللہ لہُ امرہ اگر أمۍ سٕنٛدۍ معاملات بِکھرِتھ تہِ آسَن اللہ تعالیٰ کَرِ أمۍ سٕنٛدۍ معاملات اور ییٚمۍ سٕنٛدٮ۪ن معاملاتَن جمع کَرنَس پٮ۪ٹھ آو اللہ تعالیٰ تٔمۍ سٕنٛدۍ معاملات ہیٚکہِ نہٕ بِکھرٲوِتھ اور ییٚمۍ سٕنٛدٮ۪ن معاملہٕ ییٚمۍ سٕنٛدۍ معاملات بِکھراوِ اللہ تعالیٰ تٔمۍ سٕنٛدۍ ہیٚکہِ نہٕ جمع کٔرِتھ دَپان وجہ علی غِنَاہُ فی قلبِہِ اللہ تعالیٰ چھُ أمۍ سُنٛد دِل بَناوان غنی یہِ چھُ آسان دِل کِنۍ أمۍ اور اَصٕل غِنَاہ چھُ سُے اَصٕل غِنَاہ چھُنہٕ مال کۭتیاہ مالدار وٕچھوُکھ تُہۍ تِم یِم ییٖتیاہ بخیٖل کہِ زَن چھِ تِم دُنیِہٕکۍ فقیٖر تِم چھِنہٕ رۄپَے تہِ چَنہٕ منٛز کَڑنہٕ خٲطرٕ تَیار مگر کۭتیاہ تِم یِمَن بعض اوقات اَکُے بَتہٕ پَلیٹ آسان مگر تَمہِ منٛز ییٚلہِ تِمَن پٮ۪وان دیُن تِم دِوان تَمہِ منٛز نٮ۪صٕف بٔیِس دِوان رَٹھ کھٮ۪تھ سۭتۍ دَپان وۄنۍ اَتَتھ تھوٚو دُنیا فرمو رسول اللہ صلی اللہ علیہ وسلم أمِس نِش چھُ دُنیا یِوان وحیا راغب أمِس چھُنہٕ پَسنٛد آسان أمِس چھُنہٕ دُنیاہٕے پَسنٛد یہِ کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم